حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ ربیع الاول کہِ مناسبت، شاید 7 تاریخ آز ربیع الاولُک، ربیع چھِ عربی پٲٹھۍ ونان بہارس تہِ، اول گوٚو گۄڈٕنیُک۔ پٔزۍ پٲٹھۍ چھِ تِہنٛز بعثت، تِہُنٛد کائناتس اندر مبعوث سپدُن انسانیت خٲطرٕ بہار، تمام انسانیت خٲطرٕ بہار انشاءاللہ۔ البتہ یہِ ربیع الاول کیٛاہ ہٮ۪تھ آو اَسہِ؟ ڈیڈِ ہٮ۪تھ آوا، چوٗنہٕ ہٮ۪تھ آوا، ہریرٕ ہٮ۪تھ آوا، جنڈِ ہٮ۪تھ آوا، کِنہٕ یہِ آو ہٮ۪تھ اَسہِ اتباعِ رسول اللہ صلی اللہ علیہ وسلم؟ ٹھنڈ دلی سان، بلا امتیاز مسلک، بلا امتیاز نظم۔ ربیع الاول آو تِمن تھی تہِ 23 لٹہِ نبوتُک اعلان گژھنہٕ پتہٕ۔ امہِ پتہٕ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس اندر دۄیہِ یا ترٛیٚیہِ لٹہِ، کیازِ 2.5 ؤرین روٗد تِہُنٛد خلافت۔ امہِ پتہٕ آو فاروق اعظم سٕنٛدِس وقتس اندر دۄیہِ لٹہِ، 10۔ عثمان غنی سٕنٛدِس وقتس اندر، علی المرتضیٰ سٕنٛدِس وقتس اندر، بیٚین صحابن ہٕنٛدٮ۪ن اوقاتن اندر۔ تِمو کیٛاہ کوٚر امہِ دۄہ؟ بس تی چھُ میٖلاد۔ یہِ تِمو کوٚر، تی چھُ میٖلاد۔ یہِ نہٕ تِمو کوٚر، تہِ بنہِ نہٕ میٖلاد کینٛہہ۔ ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الناس إني رسول الله إليكم جميعا الذي له ملك السماوات والأرض لا إله إلا هو يحيي ويميت فآمنوا بالله ورسوله النبي الأمي الذي يؤمن بالله وملائكته واتبعوه لعلكم تهتدون. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. يا الله يا رزاق يا رحيم. اللهم اهدنا واهد أولادنا. اللهم ارحمنا وارحم عيالنا. اللهم ارحمنا وارحم عيالنا. اللهم احفظنا واحفظ إيماننا. يا شافي الأمراض اشف أمراضنا. يا شافي الأمراض اشف أمراض الحاضرين الغائبين. يا حلال المشكلات حل كل مشكلاتنا. يا مجيب الدعوات أجب دعواتنا. يا حي يا قيوم برحمتك نستغيث. يا حليم يا كريم اشفنا. يا حليم يا كريم اشفنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين وأعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. يا الله يا رزاق يا رحيم. وصلى الله على النبي وعلى آله وأصحابه وأهل بيته وأزواجه وأولياء أمته إلى يوم الدين. آمين يا رب العالمين. کفر شرکچے نالہٕ وولمُت اوس سورُے کائنات۔ کفر شرکچے نالہٕ وولمُت اوس سورُے کائنات۔ رحمتُک ہٮ۪تھ آیہِ باران رحمتن للعالمین۔ رحمتُک ہٮ۪تھ آیہِ باران رحمتن للعالمین۔ تگہِ بوزُن آسہِ کیٛاہ تٔمۍ سُنٛد بجر، تگہِ بوزُن آسہِ کیٛاہ تٔمۍ سُنٛد بجر۔ آدمس یُس آو ہٮ۪تھ دیٖنِ مُبیٖن، آدمس یُس آو ہٮ۪تھ دیٖنِ مُبیٖن۔ کُس سنا؟ سُے رسولِ ہاشمی سید البشر، سُے رسولِ ہاشمی سید البشر۔ پانہٕ دوٚپنس ذاتِ پاکن رحمتن للعالمین۔ پانہٕ دوٚپنس ذاتِ پاکن رحمتاً للعالمین۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس۔ خطبہ جمعہ کِس آغازس اندر بالعموم، پرٛٮ۪تھ وِزِ بالخصوص تس رب العالمینس، ییٚمۍ رب العالمینن یہِ کائنات تخلیق کرنہٕ پتہٕ، پٲدٕ کرنہٕ پتہٕ مناسب اندازس اندر سجوو۔ بے شمار مخلوقات، جمادات، نباتات، زمین و آسمان، یوٚتتھ تام نہ سون علم ووت، نہ سٲنۍ عقل واتہِ، نہ ساینس واتہِ توٚتتھ تام۔ یِم چیٖز کائناتس اندر پٲدٕ کٔرۍ حضرت رب العالمین۔ تۄہہِ آسہِ بوٗزمُت، زمینہِ پٮ۪ٹھ گۄڈنِکِس آسمانس تام چھِ مسافت 500 میٖلن ہٕنٛز۔ یعنی اگر اکھ صحت مند انسان، عمر آسٮ۪س تیٖژ، 500 ؤرین پیدل پکہِ، صحت مند انسان، عمر ییٚلہِ آسٮ۪س 500 ؤرین، ییٚلہِ یہِ پیدل پکہِ، تیوٗت دوٗر چھُ گۄڈنِکہِ زمینہِ پٮ۪ٹھ گۄڈنِکِس آسمانس تام۔ یِتھے پٲٹھۍ آسمان پٮ۪ٹھ دوٚیمِس آسمانس تام بیٚیہِ 500 ؤرین ہٕنٛز مسافت، ترٛیٚیمِس تام، ژوٗرمِس تام، سٔتمِس آسمانس تام یِہوٚے حال۔ امہِ پتہٕ سٔتمہِ آسمانہٕ پٮ۪ٹھٕ عرشس تام بیٚیہِ 500 ؤرین ہٕنٛز مسافت۔ عرش مجید پٮ۪ٹھٕ کُرسی تام، ییٚتٮ۪تھ قرار چھُ رٔٹِتھ رب العالمین، ثم استوى على العرش، بیٚیہِ 500 ؤرین ہٕنٛز مسافت۔ اندازٕ کٔرِو، یہِ کائنات کوتاہ وسیع، اور کائناتس اندر تمام مخلوقاتن ہُنٛد سردار ژور رب العالمینن حضرت انسان۔ سردٲری بخشن أمسٕے آدم علیہ السلامس پٮ۪ٹھ رسول کریمس تام صلی اللہ علیہ وسلم، یِم تہِ حضرات انبیاء کرام، رسول، پیغمبر، مبعوث سپٕدۍ، یِم چھِ سٲری انسان، بیٚیہِ چھِ سٲری بشر، مگر کائناتٕکۍ چھِ سردار۔ یِمن ہُنٛد زیُٹھ بنووُن پرٛٮ۪تھ لحاظہٕ، درجہٕ کہِ لحاظہٕ، عظمت کہِ لحاظہٕ، عزت کہِ لحاظہٕ، فضیلت کہِ لحاظہٕ، رافت کہِ لحاظہٕ، جناب حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور یِمن سارنٕے دیُتُن اکھ فارمولا، یِمن سارنٕے دیُتُن اکھ لائحہ عمل زِ انسانن تام واتنٲیِو اللہ تعالیٰ سٕنٛدۍ احکام۔ اڑٮ۪ن لۄکچہِ لۄکچہِ کِتابہٕ یِمن صحائف ونان، اڑٮ۪ن ڈائریکٹ الہام۔ پرٛٮ۪تھ کانٛہہ نبی، رسول، پیغمبر چھُ یِمن وحی اوس کران نٲزِل رب العالمین۔ حضرت آدم علیہ السلامس تہِ، فتلقى آدم من ربه كلمات۔ یا رب العالمینن دوٚپُس، نیر یتھ جنتس اندر، سورہ بقرہسٕے اندر۔ گوٚو، تس تہِ اوس وحی نازل گژھان۔ اور یہِ سلسلہٕ روٗد جٲری تا حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ یِمن تمام انبیاء کرامن ہُنٛد مشترک دعوت، عقیدہ توحید۔ یِمن تمام انبیاء کرامن ہُنٛد مشترک دعوت، عقیدہ توحید۔ اور توحید چھُ انسٲنی فطرت۔ شرک چھُ نو ایجاد، شرک چھُ نوٚو چیٖزا گوٚمُت کائناتس اندر پٲدٕ۔ توحید چھُ انسٲنی فطرت۔ یِہوٚے ہٮ۪تھ آو حضرت آدم علیہ السلام، یِہوٚے دعوت واتنٲو اختتامس انبیاء کرامن ہُنٛد مشن جناب حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور تمام انبیاء کرامو کوٚر دعوت توحید پیش۔ اسہِ آو یہِ بطور تحفہٕ دِنہٕ یتھ امتس، الذین آمنوا ولم یلبسوا ایمانہم بظلم اولئک لہم الامن۔ یِمو لوٗکو ایمان اوٚن کُنِس رب العالمینس اور پننِس ایمانس کوٚرُکھ نہٕ ظلم۔ ظلم کیٛاہ گوٚو؟ ان الشرک لظلم عظیم۔ تِمنٕے آو وننہٕ، اولئک لہم الامن۔ شرک بغٲر یۄس زندگی آسہِ، سۄے چھِ امنٕچ زندگی، سۄے چھِ کامیٲبی ہٕنٛز زندگی۔ دورِ حاضرس اندر اگرچہ شرکس سۭتۍ کھلواڑ کرنہٕ یِوان، غیر اقوامن ہُنٛد گٔیاو ٲسِتھٕے، نہ کلمہٕ پرن وٲلۍ تہِ چھِنہٕ انصاف کران توحید کٮ۪ن عقائدن سۭتۍ، عقیدہ توحیدس سۭتۍ۔ اور یوٚتتھ تام نہٕ یِم عقیدٕ مضبوٗط یِن کرنہٕ، کائناتس اندر گژھِ نہٕ امن قٲیِم کینٛہہ۔ کائناتس اندر امن قٲیِم کرنہٕ خٲطرٕ چھُ ضروٗری عقیدہ توحید یِیہِ مضبوٗط کرنہٕ۔ قرآن مجید کرن سورہ انبیاء آیت نمبر 50۔ سورہ انبیاء یتھ منٛز واریاہن انبیاء کرامن ہُنٛد تذکرٕ چھُ، امِچ آیت نمبر 50، وما ارسلنا من قبلک من رسول۔ بیٚیہِ حض یِم تۄہہِ برٛونٛہہ انبیاء کرام مبعوث سپدے اسہِ سوٗزۍ، الا نوحی الیہ، تِمن سارنٕے حض آو وحی کرنہٕ۔ گوٚو یہِ آیت تہِ چھِ ونان تمام انبیاء کرامن اوس وحی۔ الا نوحی الیہ، کیٛاہ آکھ وحی کرنہٕ؟ انہ لا الہ الا انا فاعبدون۔ تِمن آو وننہٕ، کانٛہہ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ، بس کٔرِو تسٕنٛزٕے یوت بندگی۔ عقیدہ توحید، یہِ چھُ سمجھُن، غور کرُن۔ بقول اقبال، بیاں میں نکتۂ توحید آ تو سکتا ہے۔ وننہٕ خٲطرٕ چھِ یہِ سہل کتھا، ہے، أمۍ حض چھِ موحد، ہتہٕ حض توحید پرست گرٕ، اہن حض، یِم تہِ توحید چی دعوت دِوان۔ بیاں میں نکتۂ توحید آ تو سکتا ہے، تیرے دماغ میں بت خانہ ہو تو کیا کہیے؟ تیرے دماغ میں بت خانہ ہو تو کیا کہیے؟ یہندس دماغس منٛز آسن ہتہٕ بٔدۍ معبوٗد۔ ہے نہ حض، دپان ہے فلٲنۍ جایہِ گٔیہِ، پتہٕ پیوٚو روٗد۔ ہتہٕ حض 6 وُہرے بچہٕ آو، مگر گۄڈٕ پیوٚو فلٲنۍ جایہِ گژھُن۔ ہتہٕ حض کِہیٖنۍ نے اوس اندر۔ پیٖر صٲبا اکھ آو، تٔمۍ دوٚپ، مےٚ چھِ مجلس کرٕنۍ، بٮ۪مارس گوٚو شفا۔ تیرے دماغ میں بت خانہ ہو تو کیا کہیے؟ یہِ چھُنہٕ توحید۔ توحید چھُ پرٛٮ۪تھ معاملس اندر امِکۍ سٲری تقاضہٕ پوٗرٕ کرٕنۍ اور ناراضگی مٔلۍ ہیٚنۍ امہِ خٲطرٕ۔ کیازِ؟ توحید تو یہ ہے کہ اللہ حشر میں کہہ دے، توحید تو یہ ہے کہ اللہ حشر میں کہہ دے، یہ بندہ دو عالم میں، یہ بندہ دو عالم میں خفا تھا، میرے لیے خفا تھا۔ ییٚمِس بندس میٲنِس ٲسۍ ناراض ہمساے، أکِس بُزرگس میٲنِس دپان، ہے، صُبحٲے چھُکھ ژھایہِ ژھایہِ نیران فلٲنۍ جایہِ نٮ۪ماز پرنہِ، یی نا؟ توحیٖدٕچ کتھے سمجھ آیس۔ یہ بندہ دو عالم میں خفا تھا میرے لیے۔ کٲنٛسہِ ونان، ہتا، وۄنۍ آوٕے نا اور مہٕ گژھ، اوے کوٚرنی تکلیف۔ پامہٕ دِوان، ناراضگی مٔلۍ ہٮ۪وان۔ ہتا زبا جان، یِمو تے کوٚر اوترٕ، یِم تے درٛایہِ، ژٕ کیٛازِ چھُکھ اَسہِ وَنان؟ بیٹا، اَتھ ہسا چھِ دٔلیٖل از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ یہ بندہ دو عالم میں خفا تھا میرے لیے۔ اور اتھ معاملس اندر، عقیدہ توحید کس دعوتس اندر چھِ تمام انبیاء کرام برابر۔ سورہ توبس اندر بیٚیِس جایہِ اللہ تعالیٰ فرماوان، ما كان لنبي والذين آمنوا أن يستغفروا للمشركين۔ غور سان ٲسۍزیو بوزان۔ ما كان لنبي، سورہ توبہ، چھُنہٕ جٲیز حضرت پیغمبر اکرم صلی اللہ علیہ وسلمس، والذین آمنوا، نہ چھُ جٲیز تِمن لوٗکن یِمو ایمان اوٚن، أن يستغفروا، تِم کیٛاہ کرن؟ استغفارُک دعا، مغفرتُک دعا، للمشرکین، شرک کرن والٮ۪ن، ولو كانوا أولي قربى، ادٕ ٲسۍتنکھ نزدیٖک۔ اتٮ۪ن گژھِ سوال کھڑا، ہتہٕ حض سانٮ۪ن مالٮ۪ن ماجٮ۪ن متعلق کیٛاہ چھُکھ ونان؟ حالانکہ اتھ تہِ چھِ مسلم شریفس اندر اکھ مشہوٗر روایت، وٕنکٮ۪ن کرٕ نہٕ بہٕ تمیُک تذکرٕ کینٛہہ۔ بہرحال، ہتہٕ حض بُڈِببن متعلق، آبا و اجدادن کیٛاہ چھُکھ ونان؟ نہ، وارٕ پٔرِو یہِ آیہِ۔ اتھ چھُ أتھۍ سۭتۍ لیکھِتھ، من بعد ما تبين لهم الهدى۔ بعضے میٲنۍ عزیز، یہِ حض یہِ مبلغ حضرات یِژٕے ہن ونان، حالانکہ اوٚڑ آیہِ چھُ أتھۍ سۭتۍ، کر کٔرۍزیو نہٕ تِہنٛدِ خٲطرٕ مغفرتُک دعا، من بعد ما تبين لهم الهدى، ییٚلہِ تِمن حق ووتمُت آسہِ۔ یعنی ژےٚ ووٚنُتھ مٲلِس حق چھُ یہِ، أمۍ مونُے نہٕ۔ ژےٚ ووٚنُتھ ماجہِ حق چھُ یہِ، أمۍ مونُے نہٕ۔ تیٚلہِ گٔے سۄ مبتلا اتھ اندر، ییٚلہِ نہٕ تِمن حقٕے ووت، ییٚلہِ نہٕ تِم سمجھٲیی کٲنٛسہِ، انشاءاللہ تِمن کرِ مغفرت رب العالمین۔ کیازِ قرآن چھُ واضح کران، من بعد ما تبين لهم الهدى۔ آبا و اجدادن آو وننہٕ شرکس، یی چھُ دیٖن، تِمو کٔر تٔتھۍ پٮ۪ٹھ عمل۔ گوٚو تِمن نِش ووت نہٕ حق کینٛہہ۔ یہِ چھُ تیٚلہِ، ییٚلہِ تِمن نِش گۄڈٕ حق کتھ وٲژمٕژ آسہِ، ییٚلہِ تِمن سمجھاونہٕ آمُت آسہِ۔ بیٛاکھ مسلہٕ نیرِ اتٮ۪ن، اعتراض کرِ تۄہہِ کانٛہہ، ہے، تیٚلہِ کیٛازِ چھِو ونان ابراہیم علیہ السلامن کیٛازِ کوٚر دعا آزرٕ سٕنٛدِ خٲطرٕ؟ سُے اوس نوٚن مُشرِک۔ تتھ چھُ تٔتی جواب قرآنس اندر، تٔمۍ اوس یہِ تٔمِس وعدٕ کوٚرمُت۔ پتہٕ مغفرت کرِ سا کِنہٕ نہ کرٮ۪س تہِ زانہِ حضرتی، اور کرٮ۪س نہٕ کینٛہہ۔ کیٛازِ حدیثس اندر آمُت، محشرُک میدان ییٚلہِ سجہِ، انبیاء کرام سٲری لوٗکھ آسن، حضرت ابراہیم علیہ السلام سٕنٛدیو پایہِ مبارکو تٔلۍ یی لِتھوَن لِکھوَن خوٗن آلوٗدٕ اکھ چیٖزا پکناونہٕ، کھکھر دِنہٕ۔ پتہٕ یی وننہٕ ابراہیم علیہ السلامس، پتہ چھیا؟ مےٚ چھنہٕ پتہ کینٛہہ، یہِ کیٛاہ؟ یہِ اوس چون مول۔ چوٗنٛکہِ ژےٚ اوسُتھ أمِس وعدٕ کوٚرمُت، مگر اَسہِ دوٚپ، ژےٚ ما گژھی شرمندگی لوٗکن اندر، یہِ اوٚن نہٕ اَسہِ وٕنکٮ۪ن اصلی چہرس اندر کینٛہہ۔ حدیث مبارکس اندر۔ البتہ سٲنۍ آبا و اجداد، انشاءاللہ، مٲلۍ ماجہِ گُزرے عقیدہ توحیدسٕے پٮ۪ٹھ۔ کانٛہہ نوجوان آسہِ تیُتھ تہِ، ییٚمِس نہٕ وُنہِ آسہِ مول موج مانان، تٔمۍ سٕنٛز فرما بردٲری، تٔمِس دعوت روزُن دیُن، سُہ سمجھاوُن، ہے ابا جان، یہِ چھُ مسلہٕ یِتھ پٲٹھۍ، کیٛازِ قرآن چھُ ونان، من بعد ما تبين لهم الهدى۔ امہِ پتہٕ چھُنہٕ مغفرتٕچ کانٛہہ گُنجٲیش۔ ییٚلہِ تِمن نِش دعوت وٲژ، تِمو کیٛاہ ٹھکرٲو، تِمو کوٚر اِنکار، ییٚلہِ نہٕ تِمن ووتُے۔ تِمن آو وننہٕ، یی چھُ دیٖن۔ انشاءاللہ اُمید تھاوو تِمن کرِ مغفرت حضرت اللہ جل جلالہ، یِتھ پٲٹھۍ ابو طالبس متعلق تہِ چھُ آمُت۔ اکھ جماعت چھِ اِنکار تتھ کران، ییٚلہِ یہِ صحیح روایتن اندر چھُ آمُت۔ بعض ٲسۍ تِہنٛدۍ علماء ونان، ہے، ییٚمۍ صحابین اتھ روایت کٔر، سُہ کیٛاہ اوس کم عمرِ ہُنٛد، سُہ کیٛاہ اوس فلٲنۍ چیٖز، یہِ چھُ واضح روایتن اندر آمُت۔ گٔیاو تس شاندس پٮ۪ٹھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اکہِ لٹہِ پر تہٕ لا الہ الا اللہ محمد رسول۔ أمِس اوس نہٕ تقدیٖر، دراصل ہدایت ٲسٕس نہٕ، أمۍ پوٚر نہٕ، بلکہِ چھُ اڑٮ۪ن تاریٖخن اندر آمُت۔ دوٚپنس، ہے، مےٚ چھُ پتہ ژٕ چھُکھ صحیح، البتہ مےٚ پتہٕ دِنی یِم پیٚتٕرۍ پامہٕ۔ أمۍ کوٚر موتہٕ کہِ بیٖمہٕ توحیٖد قبوٗل۔ توحیٖد سپدیوس نہٕ کینٛہہ۔ اتھ چھِ اَسہِ دٔلیٖل کٔشیٖرِ منٛز حضرت شیخ نور الدین رحمت اللہ علیہ نِش، یُس دپان ابو طالب بوٚڑ ہیوٗ مُشرِک، مگر باپترس ناو پیوٚو رسول اللہ صلی اللہ علیہ وسلم۔ ابو طالب بوٚڑ ہیوٗ مُشرِک، باپترس ناو پیوٚو رسول اللہ۔ آزر اوسُے بوٚڑ ہیوٗ کٲفِر، فرزندس ناو پیوٚو خلیل اللہ۔ بہرحال، میانہِ عرض کرنُک مقصد، تمام انبیاء کرامن ہٕنٛز مشترک دعوت چھِ عقیدۂ توحید، اور سُہ واتنوو تِمو برابر۔ ییٚلہِ حجۃ الوداعس اندر امیُک اعلان کوٚر برملا حضرت رسول کریمن صلی اللہ علیہ وآلہ وسلمن، سورہ مائدہٕچ آیت، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ أزکہِ دۄہ حض گوٚو تُہُنٛد دیٖن مُکمل یا رسول اللہ۔ ژوٗرِ تھوٚوُکھ نہٕ کِہیٖنۍ، بیٚین لفظن اندر مٹہِ اوسُکھ واتناوُن حُکمِ دیٖن۔ بلغ ما انزل الیک۔ مٹہِ اوسُکھ واتناوُن حُکمِ دیٖن۔ وُچھ تِم، وُچھ حدیثن منٛز تھوٚوُکھ آبِ ہدیٰ۔ وُچھ حدیثن منٛز تھوٚوُکھ آبِ ہدیٰ۔ نکھٕ وولُکھ پوٗرٕ تبلیغِ قدیٖر۔ نکھٕ وولُکھ پوٗرٕ تبلیغِ قدیٖر۔ سُے تِمو حقِ رسالت کوٚر ادا۔ سُے تِمو حقِ رسالت کوٚر ادا۔ اوے چھِ أسۍ مرہونِ منت گۄڈٕ رب العالمین سۭتۍ، ییٚمۍ اَسہِ یوٚژھ أسۍ أنِن از اُمتانِ محمد رسول اللہ۔ اَمہِ پتہٕ چھُ اَسہِ لٲزِم بنان، فرض بنان، مٹہِ بنان، أسۍ آسو بار بار درود پران حضرت رسول کریمس صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ ربیع الاول کہِ مناسبت، شاید 7 تاریخ از ربیع الاولُک، ربیع چھِ عربی پٲٹھۍ ونان بہارس تہِ، اول گوٚو گۄڈٕنیُک۔ پٔزۍ پٲٹھۍ چھِ تِہنٛز بعثت، تِہُنٛد کائناتس اندر مبعوث سپدُن انسانیت خٲطرٕ بہار، تمام انسانیت خٲطرٕ بہار انشاءاللہ۔ البتہ یہِ ربیع الاول کیٛاہ ہٮ۪تھ آو اَسہِ؟ ڈیڈِ ہٮ۪تھ آوا، چوٗنہٕ ہٮ۪تھ آوا، ہریرٕ ہٮ۪تھ آوا، جنڈِ ہٮ۪تھ آوا، کِنہٕ یہِ آو ہٮ۪تھ اَسہِ اتباعِ رسول اللہ صلی اللہ علیہ وسلم؟ ٹھنڈ دلی سان، بلا امتیاز مسلک، بلا امتیاز نظم۔ ربیع الاول آو تِمن تھی تہِ 23 لٹہِ نبوتُک اعلان گژھنہٕ پتہٕ۔ امہِ پتہٕ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس اندر دۄیہِ یا ترٛیٚیہِ لٹہِ، کیازِ ڈاین ؤرین روٗد تِہُنٛد خلافت۔ امہِ پتہٕ آو فاروق اعظم سٕنٛدِس وقتس اندر دۄیہِ لٹہِ، 10۔ عثمان غنی سٕنٛدِس وقتس اندر، علی المرتضیٰ سٕنٛدِس وقتس اندر، بیٚین صحابن ہٕنٛدٮ۪ن اوقاتن اندر۔ تِمو کیٛاہ کوٚر امہِ دۄہ؟ بس تی چھُ میٖلاد۔ یہِ تِمو کوٚر، تی چھُ میٖلاد۔ یہِ نہٕ تِمو کوٚر، تہِ بنہِ نہٕ میٖلاد کینٛہہ۔ میٖلاد گوٚو تی، یہِ یِمو خلفائے راشدینو کوٚر امہِ دۄہ۔ یہِ پانہٕ کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ تِم ٲسۍ اکثر روزان ژٔنٛدٕروارِ دۄہ روزدر۔ عرض آو کرنہٕ، کیٛاہ حض یہِ؟ فرمویکھ، امہِ دۄہ چھُ میون برتھ ڈے، امہِ دۄہ چھُ میون زا دۄہ، امی دۄہ چھُس بہٕ تولُد سپُدمُت۔ اتھ خوشی اندر چھُس ژٔنٛدٕروارِ دۄہ روزدر روزان۔ آز چھُ جلوٗس وٲلۍ نیران، نہ کُنہِ پیشن، نہ کُنہِ دِگر، الا ماشاء اللہ، کانٛہہ کانٛہہ آسہِ پران۔ صُبحن درٛاے، شام تام واپس، أتھۍ چھُ ناو میٖلاد۔ یہ میلاد نہیں ہو سکتا، قیامت تک نہیں ہو سکتا۔ میٖلاد گوٚو کوٗشِش کرو زندگی تِتھ پٲٹھۍ گُزارنٕچ، پرٛٮ۪تھ معاملس اندر، مٔشیٖدِ منٛزٕے یوت نہٕ، نمازِ ہٕنٛدنٕے سنتن منٛز نہٕ، شادی اندر، غمی اندر، تجارتس اندر، مزوٗرِ اندر، دفترس اندر، پرٛٮ۪تھ جایہِ کرو کوٗشِش، ییٚتٮ۪ن کیٛاہ چھُ مےٚ ارشاد کوٚرمُت رسول کریم صلی اللہ علیہ وسلم، یِہوٚے چھُ میٖلادُک پیغام۔ اوے ترٛوو مےٚ پٔتِم خطبہٕ اَڑٕ لیوٚکھ، ییٚمہِ ساتہٕ رۄبس منظوٗر آسہِ، کرو بیٚیہِ برابر۔ مےٚ دوٚپ، ربیع الاولُک چھُ 7 تٲریٖخ، امہِ حوالہٕ ونو أسۍ عظمت، فضیلت حضرت رسول کریم سٕنٛز۔ ربیع الاول کیٛاہ؟ أکۍ عربی نعت خوانن ووٚنمُت، لا مدحت بمقالتی محمدا۔ دپان، میانہِ سیرتُک خطبہٕ پرنہٕ سۭتۍ چھُنہٕ مےٚ مقصد بہٕ کیٛاہ ہُرراو کینٛہہ رسول کریمس صلی اللہ علیہ وسلم، نہ، ولکن مدحت بمحمد مقالتی، ولکن مدحت، ولکن، البتہ تِہُنٛد تذکرٕ کرنہٕ سۭتۍ ہُرراوو أسۍ پانس۔ میٖلاد یا ربیع الاول چھُنہٕ مناونہٕ یِوان، یہِ گژھِ اپناونہٕ یُن۔ یہِ چھُنہٕ مناونہٕ یِوان، یہِ گژھِ اپناونہٕ یُن۔ یِم مےٚ تہٕ تۄہہِ، گۄڈٕ مےٚ پتہٕ تۄہہِ، پرُس ؤریَس اندر کمزوری روزمٕژ آسن آز تام، ربیع الاول پٮ۪ٹھ آز تام، کوٗشِش کرو تِم کمزوری گژھِ نہٕ آز روزنہِ۔ یِہوٚے گوٚو ربیع الاولُک پیغام۔ یِہوٚے گوٚو سیرت مناوُن حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ امام ابن کثیر رحمۃ اللہ علیہ، مفسرین ہُنٛد سردار یِوان ماننہٕ۔ یِم دوست مطالعہ آسن کران تفسیرن، تِم آسن اکثر تفسیرن اندر وٕچھان بریکٹس اندر لیکھِتھ ابن کثیر، یعنی ماخذ چھُ یہِ تمام تفسیرن ہُنٛد۔ یہِ چھُ بنیٲدی عبداللہ بن عباس سُنٛد عربی تفسیر۔ تٔتھۍ چھُ امام ابن کثیرن کوٚرمُت، یہِ چھُ وٕنکٮ۪ن تہِ اویلیبل۔ ہاں، کُنہِ کُنہِ جایہِ چھُ ضعیف روایت، مگر تٔمۍ چھُ تتھ تہِ لیوٚکھمُت۔ أمۍ ووٚنمُت پننِس تفسیرس اندر، دپان حضرت جبرائیل امین علیہ السلام آو اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وحیت اوس ہمیشہ یِوان، بلکہ سارنٕے پیغمبرن نِش اوس یِہوٚے وحیت یِوان۔ یہِ آو خدمت اقدسس اندر، دوٚپُن، بہٕ حض چھُس پوٗرٕ کائناتس رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ نژان پھیران، مشرق پٮ۪ٹھٕ مغربس تام، جنوب پٮ۪ٹھٕ شمالس تام، آسمانو پٮ۪ٹھٕ زٔمیٖنن تام۔ مےٚ حض کائناتس اندر بٔڑۍ بٔڑۍ دانشور وٕچھمٕتۍ، بٔڑۍ بٔڑۍ سکالر وٕچھمٕتۍ، بہتریٖن خوٗبصوٗرت وٕچھمٕتۍ، بہادُر انسان وٕچھمٕتۍ، سیٲسی لیڈر وٕچھمٕتۍ، مساواتٕکۍ علمبردار وٕچھمٕتۍ، سخاوت کرن وٲلۍ وٕچھمٕتۍ، بٔڑۍ بٔڑۍ حکمران وٕچھمٕتۍ، عدل و انصاف کرن وٲلۍ وٕچھمٕتۍ، بہتریٖن مٲلۍ ماجہِ وٕچھمٕتۍ، رٕتۍ اولاد وٕچھمٕتۍ، بہتریٖن خاندار وٕچھمٕتۍ، بہتریٖن گرٕ وٕچھمٕتۍ، مگر تُہۍ وٕچھمو بدل یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس کائناتس پھیران رۄبہٕ سٕنٛدِ آرڈر سۭتۍ، آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ مےٚ وُچھ دُنیا، یِم سٲری چیٖز وُچھِم، مگر تُہُنٛد ذاتِ مُقدس حض بدل یا رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ ووٚن جامعن، دوٚپُن، آفاق را گر دیدم، آفاق را گر دیدم، مہرِ بتان ورزیدم، بسیار خوبان دیدم، اما تو چیز دیگری۔ یِہوٚے چھُ مضموٗن مےٚ۔ بسیار خوبان دیدم، اما تو چیز دیگری۔ بہٕ کرٕ ہا کٲنٛسہِ بہادُرس مُقابلہٕ تۄہہِ سۭتۍ، یہِ نہ حض چھُنہٕ مُمکِن۔ بہٕ وَنہٕ ہا فلٲنۍ اوس خوٗبصوٗرت تۄہہِ ہیوٗ، یہِ نہ حض چھُنہٕ مُمکِن۔ بہٕ وَنہٕ ہا فلٲنۍ حُکمران اوس عدل و انصاف کرن وول تۄہہِ ہیوٗ، یہِ نہ حض چھُنہٕ مُمکِن یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی بسیار خوبان دیدم، اما تو چیز دیگری۔ مےٚ حض چھِ پرٛٮ۪تھ مٲدانس اندر بہتریٖن رٕتہِ کھۄتہٕ رٕتۍ وٕچھمٕتۍ، مگر تُہۍ چھِو تمہِ کھۄتہٕ ہیوٚر یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھِ مفسرین کرامو، محدثینو، سکالرو سۄمبرٲومٕتۍ واریاہ چیٖز قرآن حدیث چہِ روشنی منٛز۔ اگر مضموٗن جٲری تھاوو، رٮ۪تہٕ وادن پوش۔ کوٗشِش کرو مختصر کرنٕچ۔ سورہ بقرہ، آیت نمبر 31، فرماوان رب العالمین، وعلم آدم الأسماء كلها۔ سورہ بقرہ، آیت نمبر 31، ہیٚچھنوو رب العالمینن حضرت آدم علیہ السلام کائنات کٮ۪ن تمام چیٖزن ہٕنٛدۍ ناو۔ آدمس کس ٲسۍ پتہ، یہِ گوٚو آسمان، یہِ گٔے زٔمیٖن، یِم گٔے پہاڑ، یہِ گوٚو سمندر، یِم گٔے کُلۍ، یِم گٔے باقٕے چیٖز۔ یہِ کتہِ ٲس پتہ آدم علیہ السلام؟ یہِ ہیٚچھنوو رب العالمینن۔ سورہ بقرہ، آیت نمبر 31۔ ییٚمِس صاحبس ونان رب العالمین سورہ آل عمرانس اندر، سورہ جمعہس اندر، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ تُہۍ حض ہیٚچھنٲیِو اَسہِ اکھ قرآن مجید، بیٚیہِ دانٲیی یا رسول اللہ صلی اللہ علیہ وسلم۔ ہم سپارِ اندر آو۔ بیٚیہِ جایہِ ووٚن رب العالمینن، وَلَقَدْ فَضَّلْنَا بَعْضَ النَّبِيِّينَ عَلَىٰ بَعْضٍ۔ اَسہِ حض دیُت فضیلت اَڑٮ۪ن پیغمبرن بیٚین پیغمبرن مقابلہٕ۔ وَفَضْلُ اللَّهِ عَلَيْكَ كَبِيرًا۔ مگر تۄہہِ دیُت یِمن سارنٕے مقابلہٕ زیادٕ فضیلت یا رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪ن آو تمام پیغمبرن پٮ۪ٹھ فضیلت، بیٚیہِ علمہٕ سۭتۍ تۄہہِ فضیلت، یا رسول اللہ صلی اللہ علیہ وسلم۔ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔ یُتھ آیہِ چھُنہٕ بیٚیہِ کٲنٛسہِ پیغمبرس نٲزِل گوٚمُت۔ اوے ووٚن جامین، دوٚپُن، بسیار خوباں دیدم اما تو چیز دیگری، بسیار خوباں دیدم اما تو چیز دیگری۔ آیت یتھ عنوان چھُ سورہ اعراف، آیت نمبر 158، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس، ییٚمہِ ساتہٕ نبوتُک اعلان گوٚو، تتہِ پٮ۪ٹھٕ از تام تہٕ أزکہِ پٮ۪ٹھٕ قیامتس تام یِم تہِ انسان یِن یا آیہِ، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان، یِم چھِ اتھ دعوتس اندر شٲمِل، یِم چھِ الناسس اندر شٲمِل۔ اوے چھُس بہٕ تۄہہِ بار بار سمجھاوان، اُمتس چھِ زٕ قٕسم آسان، اکھ گوٚو اُمتِ دعوت، بیٛاکھ گوٚو اُمتِ اجابت۔ اُمتِ دعوت گٔے تِم سٲری انسان یِمن تھی کانٛہہ پیغمبر مبعوث سپُد۔ اڑیو اوٚن ایمان، اڑیو اوٚن نہٕ۔ یِم گٔے اُمتِ دعوت۔ مگر اُمتی چھِ تِم تہِ، مگر اُمتِ دعوتس۔ بیٛاکھ گوٚو اُمتِ اجابت، یِمو أمِس نبیَس ایمان اوٚن۔ گوٚو أسۍ چھِ اُمتِ اجابتس اندر انشاءاللہ۔ یِمو ایمان اوٚن حضرت رسول کریم سٕنٛدِس رسالتس، أسۍ چھِ اُمتِ اجابتس اندر شٲمِل۔ رب فرماوان، فآمنوا باللہ ورسولہ النبی الامی۔ پس أنِو ایمان، ایمان أنِو، اقرار کٔرِو رب العالمینس بیٚیہِ نبی الامی۔ لفظِ اُمیُک اکھ معنی چھُ ان پڑھ، بیٛاکھ معنی چھُ جٲہِل۔ مگر ییٚتٮ۪ن چھُ یہِ لفظ رسول کریمس متعلق صلی اللہ علیہ وسلم۔ ادبن ونو اتٮ۪ن معنی، ان پڑھ تہِ ونو نہٕ، البتہ ونو دُنیہکِس کٲنٛسہِ وۄستادس نِش نہٕ پوٚرمُت۔ یعنی یہِ صاحب چھُنہٕ شاگرد بنیومُت کٲنٛسہِ انسانس۔ اتٮ۪ن چھُ معنی یی نبی الامی۔ کٲنٛسہِ انسانس نِش نہٕ پوٚرمُت۔ اگر کٲنٛسہِ نِش پریا، امہِ ساتہٕ ٲس عیسٲیت، امہِ ساتہٕ ٲس نصرٲنیت۔ از تام ونہِ ہن تِم لُکھ، ہے، نبی چھُو تھٮ۪کان، مگر پوٚرمُت چھُنو سٲنِس وۄستادس نِش۔ پوٚرمُت چھُنو سٲنِس وۄستادس نِش۔ رۄبن دوٚپ، نبی الامی۔ سُہ صاحب، ییٚمِس نہٕ دُنیاہُک کانٛہہ انسان وۄستاد بنیومُت۔ اور لفظِ اُمی چھُ اُمہِ منٛزٕ درٛامُت۔ لفظِ اُمی چھُ اُمہِ منٛزٕ درٛامُت۔ اَمیُک ماخذ چھُ لفظِ اُم۔ اور اُمُک معنی چھُ الفہِ منٛزٕ آدم علیہ السلام، میٖمہِ منٛزٕ مسیح علیہ السلام۔ گوٚو آدمس پٮ۪ٹھ عیسیٰ ہس تام نہٕ کانٛہہ انسان وۄستاد رسول کریمس صلی اللہ علیہ وسلم۔ یتھ بیٚیہِ أکۍ نعت خوانن ووٚن، دوٚپُن، اُمی گویا بزبانِ فصیح۔ جامعینٕے ووٚن، اُمی گویا بزبانِ فصیح، از الفِ آدم و میمِ مسیح۔ مگر تیُتھ اُمیا بولنس اندر تیُتھ، آدمس پٮ۪ٹھ عیسیٰ ہس تام نہٕ کٕہٕنۍ تیُتھ۔ از الفِ آدم و میمِ مسیح۔ آو اَکہِ دۄہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیٛاہ آو؟ دوٚپُن، ہتہٕ حض، تُہۍ تہٕ بہٕ بہٕ چھُس نا أکسٕے معاشرس اندر پلیمٕتۍ۔ ہمساے تہِ ٲسۍ نا أکِس اکھ، اِکوٹہٕ ٲسۍ نا بچپنس اندر گِنٛدان۔ دوٚپُن، صحیح۔ ہتہٕ حض اِکوٹے ٲسۍ نا تیٖر رچھان۔ یہِ تہِ صحیح۔ مگر کیٛاہ وجہ؟ میانہِ زیٚوِ کیٛازِ نہٕ تیُتھ مٔدریر؟ میٲنِس دہانس کیٛازِ نہٕ تیُتھ فصاحت تہٕ بلاغت، یُتھ فصاحت تہٕ بلاغت تُہنٛدِس دہانس، یا رسول اللہ؟ عربی ادبس اندر ونو افصح العرب، یعنی دہانِ مقدس، تمہِ انداز کلام، تیُتھ انداز، سُہ کلام کرنُک انداز، عربٕکۍ بٔڑۍ بٔڑۍ فصحا تہٕ ادیب عقل حٲران گژھان۔ حضرت عمرس آو یی اکہِ دۄہ ذہنس اندر، عرض کوٚرُن تنہٲیی اندر، ہتہٕ حض یِتھ پٲٹھۍ چھُنا معاملہٕ؟ فرمووُس سورُے۔ تیٚلہِ کیٛاہ وجہ؟ میٲنِس دہانس کو نہٕ تیُتھ ادب، فصاحت، بلاغت، یُتھ تُہنٛدِس کلامس اندر، یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمایس عمر، ادبنی ربی، بہٕ ہیٚچھنووُس ادب رب العالمینن، ہیٚچھناونہِ آم جبرائیل امین علیہ السلام، ونشأت من بنی سعد، اور میٲنۍ پرورش سپٕز لۄکچارس اندر، 3 ؤری، 3.5 ؤری زندگی تام بنو سعدن ہٕنٛدِس خاندانس اندر۔ بنو سعد ٲسۍ یِوان ماننہٕ مکس اندر۔ یہِ چھُ مکۃ المکرمہ پٮ۪ٹھ از تام اکھ محلہٕ اکھ بنو سعد۔ بہٕ چھُس گوٚمُت توٚت دۄیہِ لٹہِ، وۄنۍ چھِ پابندی تتھ، شاید بنو سعد ٲسۍ أتھۍ بسان۔ اَتہِ ٲس حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ۔ یہِ خاندان اوس یِوان ماننہٕ پوٗرٕ عربس اندر۔ ہے شریف خاندان، ہے کلام یِہُنٛد، شرم حیا یِہُنٛد، ہے آداب یِہِنٛدۍ۔ یہِ اوس پوٗرٕ عربس اندر یِوان ماننہٕ شرفاہن ہُنٛد خاندان۔ ییٚتہِ پرورش سپٕز حلیمہ سعدیہ سٕنٛدِس گرس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ تتہِ چھُ 1400 ؤری پرٛون قبرستان موجود۔ وننہٕ چھُ یِوان، اتی چھِ حضرت حلیمہ سعدیہ تہِ دفن۔ کانٛہہ آستان نہٕ، کانٛہہ ڈیٖڈ نہٕ، کانٛہہ مقبر نہٕ، کانٛہہ کٔنۍ نہٕ، کانٛہہ چیٖز۔ بہرحال، میانہِ عرض کرنُک مقصد، حضرت عمرس ووٚنُکھ جواب، ادبنی ربی ونشأت من بنی سعد۔ ادب ہیٚچھنووُس پانے رب العالمین۔ ڈائریکشن دِنہِ اوسُم یِوان جبرائیل امین علیہ السلام۔ اور میون بچپن گُزریو بنو سعدن ہٕنٛدِس خاندانس اندر۔ یِہوٚے چھُ وجہ۔ یعنی بسیار خوبان دیدم اما تو چیز دیگری۔ حضرت عائشہ کرن بیان رضی اللہ تعالیٰ عنہ۔ سنن ابو داؤد کہِ حوالہٕ مےٚ پوٚرمُت کِتابہِ اندر، بیٚین جاین تہِ آسہِ۔ فرماوان، ییٚلہِ کلام ٲسۍ کران گرس اندر تہِ، خطبس اندر تہِ، بیٚین جاین، کلام اوس امہِ اندازٕ یِوان کرنہٕ، اگر کانٛہہ انسان گٔنٛزرایہِ ہے یہِ کلام، سُہ ہیٚکہِ ہے گٔنٛزرٲیِتھ۔ پھٹ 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 نہٕ کینٛہہ۔ یعنی تیوٗت جلدی پرِ ہن، بیٚیِس یی ہے نہٕ سمجھی کتھ کیٛاہ چھُ ونُن۔ ام المومنین فرماوان، کلام اوس تیُتھ آسان، بوزن وول اگر یژھِ ہے، بہٕ گٔنٛزراوٕ ہا کٔژ کلام کٔرِتھ، سُہ ہیٚکہِ ہے باضٲبطہٕ گٔنٛزرٲیِتھ کلام رسول کریم صلی اللہ علیہ وسلم۔ صحیح ووٚن جامعین، دوٚپُن، بسیار خوبان دیدم اما تو چیز دیگری۔ قرآن مجیدن ووٚن حضرت آدم علیہ السلامس متعلق کیٛاہ ووٚنُن؟ وَلَقَدْ عَہِدْنَا آدَمَ مِن قَبْلُ فَنَسِيَ۔ آدم علیہ السلامس ییٚلہِ اَسہِ نصیحت کریٛاے، اشارٕ چھُ جنت کِس تتھ کُلِس کُن، مگر مشرب گوس، مشرب گوس۔ ادٕ یا گرٕ والنہِ ووٚنُس مشورٕ، ولہٕ وٕچھو کیٛاہ چھُ، یا شیطان سٕنٛدِس بہکاوس اندر آو۔ بعضے کَرِوٕ کانٛہہ اعتراض، دَپہِ، ہے، شیطان کتہِ اوس گۄڈَے جنتس منٛز ووتمُت؟ تتھ چھُ جواب یہِ، حدیث اندر فرمو رسول کریمن صلی اللہ علیہ وسلم، شیطان جان چھُ پرٛٮ۪تھ انسان سٕنٛدِس جسمس اندر دو دو کران، یِتھ پٲٹھۍ رگن اندر چھُس خوٗن۔ صحابو کوٚر عرض، چھِ حض تۄہہِ تہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، مےٚ تہِ، مگر مےٚ دیُت تٔمِس پٮ۪ٹھ غلبہٕ رب العالمیٖنن، یعنی مےٚ پوریو۔ رب کرن بیان، آدم علیہ السلامس کریاے اسہِ نصیحت، مشورٕ دِژاس، آرڈر کڑیاس، جنتس اندر کر شٲہی، مگر فلٲنۍ کُلِس نزدیٖک گٔژھۍ نہٕ کینٛہہ، مگر مشرب گوس مٔشِتھ گژھنُک تذکرٕ۔ ییٚمِس صاحبس ووٚن سورہ اعلیٰ ہس اندر رب العالمیٖنن، "سنقرئک فلا تنسیٰ الا ما شاء اللہ۔" پٔرِو حض قرآن، مشرب نہ حض گژھوٕ یا رسول اللہ، الا ما شاء اللہ، مگر اگر یژھِ رب العالمین مٔشراوُن، ماشاء اللہ، ماشاء اللہ۔ اگر یژھِ رب العالمین مٔشراوُن، تیٚلہِ گژھوٕ سنقرئک فلا تنسیٰ الا ما شاء اللہ۔ واریاہن جاین مسجدن مسلٲوۍ، دِگر نماز پرناوان، دِگر نماز پرناوان، اما ترٛیٚنۍ رکٲژ پھِرٕکھ سلام، ترٛیٚنۍ رکٲژن پھِرٕکھ سلام، نٮ۪بر درٛایہِ۔ صحابہ کبارن اوس یوت ادب تہٕ احترام، کینٛہہ ہیوٚکُکھ نہٕ ؤنِتھ، مگر أکِس اکھ لٔگۍ کلام کرنہِ، ہے، نمازِ منٛز گٔیا کمی کِنہٕ مشرب گوٚو ییٚمِس صاحبس؟ أکِس اکھ سۭتۍ کلام کران نٮ۪برٕ کنہِ۔ یِمو لوٚگ اشارٕ پھوٚلہ، کیٛاہ سا دٔلیٖل؟ ہتہٕ حض نمازِ منٛز گٔیا کمی؟ فرمووُکھ، نہ، تۄہہِ حض پرِوٕ ژورن بجایہِ ترٛیٚیہِ رکٲژ یا رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، یہِ چھا حقیٖقت؟ یہِ گوٚو وشرِ۔ ؤلِو واپس، اندر ژایہِ مسجد اندر، اکھ رکعت پٔرٕکھ بیٚیہِ، سجدے سہو دیُت رسول کریمن صلی اللہ علیہ وسلمن، سنقرئک فلا تنسیٰ الا ما شاء اللہ۔ بسیار خوباں دیدم اما تو چیز دیگری۔ آدم علیہ السلام، سورہ بقرہ، آیت نمبر 17، رب العالمین کرن بیان، فتلقی آدم من ربہ کلمات فتاب علیہ۔ پس کٔرۍ الک۔ گوٚو بیٛاکھ دٔلیٖل درٛاے۔ میٲنِس تٔمِس عزیٖزس جواب، ییٚمۍ مےٚ یہِ مسلہٕ پرٛژھاو اوترٕ فونس پٮ۪ٹھ۔ گوٚو بیٛاکھ دٔلیٖل درٛایہِ۔ اَسی کٔرۍ الک، اَسی کوٚر وحی حضرت آدم علیہ السلامس تِم کلمات، ییٚمہِ سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت اللہ۔ فتلقی آدم من ربہ کلمات فتاب علیہ انہ ھو التواب الرحیم۔ بے شک سُہ رب العالمین بہترین توبہٕ کرن وول۔ کٔشیٖرِ منٛز چھِنہٕ مولوی صٲب وُنہِ تُلان تھپھ۔ ہے عرشس دِژٕکھ نظر، اتہِ کیٛاہ اوس کلمہ طیبہ لیکھِتھ؟ ہے فلٲنۍ کیٛاہ اوٚنُکھ منٛزٕ وسیٖلہٕ؟ یہِ چھُ قرآنُک انکار۔ قرآن ونان، اسی کٔرۍ الک آدم علیہ السلامس تِم کلمات یِمو سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت اللہ۔ ووٚنُن کیٛاہ؟ دوٚپُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ یِم کلمات کٔرۍ وحی الک ربنی حضرت آدمس، یِم کلمات پر، توبہٕ کر در دربارِ حضرت اللہ۔ بسیار خوباں دیدم اما تو چیز دیگری۔ مولوی صٲبن دوٚپُن، محمد مصطفیٰ سردارِ عالم، محمد مصطفیٰ سردارِ عالم، چھُ افضل، چھُ افضل، چھُ افضل، چھُ افضل۔ چھِ افضل، برگزیدہ درِ دو عالم، سُہ سرور سوٗز رب العالمینن، سُہ سرور سوٗز رب العالمینن، کوٚرُن مذہب مقرر مومنینن، کوٚرُن مذہب مقرر مومنینن، صحابن اہلِ بیتن تا قیامت، صحابن اہلِ بیتن تا قیامت، بین از حق تِمن رضوانِ جنت۔ قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ میلادُک پیغام چھُ یی، ربیع الاول آو اَسہِ یِہوٚے پیغام ہٮ۪تھ، کائناتس اندر کٔرِو امن قٲیِم اور پنٕنۍ زندگی گُزٲرِو تابع حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ یعنی زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ مرحلہٕ، یتھ اندر أسۍ سٲری کمزور، الا ماشاء اللہ، آسن چھُپے رُستُم کینٛہہ، واریاہ آسن مجلسہِ اندر تہِ تِم۔ ورنہ چھِ أسۍ عملن اندر کمزور۔ عقیدٕ آو بارسس، عقیدٕ چھُ وۄنۍ مُسلمان سمجھ، منصبِ رسالت تہِ آو واریاہس حدس تام سمجھ۔ ایوانِ تقلیدس اندر چھُ اوے آز زلزلہٕ چلان، کیازِ نوجوانن اندر آو کتاب و سنتُک شعوٗر۔ البتہ بہٕ چھُس معترف ییٚمہِ چیٖزُک، سانٮ۪ن عملن اندر کمی، سانٮ۪ن عملن اندر کمزوری، ونان چھِ أسۍ سٲری ٹھیٖک، مگر عملی ہٕنٛدِس میدانس اندر چھِ أسۍ واریاہ کمزور۔ یوٚتتھ تام نہٕ أسۍ نزدیٖک گژھو حضرت سرور کائنات صلی اللہ علیہ وسلمن ہٕنٛدِس سیرتس، اخلاقن، آدابن، کاروبارس، معاملاتن، شٲدی، غمی، زیننس، خرچاونس، توٚتتھ تام چھُنہٕ میلادُک کانٛہہ مقصد۔ میلادُک مقصد چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ وآخر دعوانا ان الحمد للہ۔